علیکم، مےٚ چھُ ناو محمد اقبال نایک۔ یہِ حظ گوٚو کالہٕ 8 بجے نار اظہار، یتھ منٛز گٔے زٕ گاو خان، زٕ مکان۔ یِم مکان مٲلِک حظ چھِ، یِم چھِ سٮ۪ٹھاہ غریٖب۔ أسۍ چھِ سرکارس یِہوٚے اپیٖل کران کہِ یِمن غریٖبن کٔرِو تُہۍ مدد، کیازِ کہِ ساروی کھۄتہٕ بوٚڑ دروازٕ یُس وٕنکیٚن کھٹکھٹاوان یِم، سُہ ہیٚکن یِم گورنمنٹُک دروازٕ کھٹکھٹٲوِتھ، یِم ہیٚکن گورنر ایڈمنسٹریشنس کُن پنُن رجوع کٔرِتھ، یِم ہیٚکن ڈی سی صٲبس کُن پنُن رجوع کٔرِتھ۔ مگر أسۍ چھِ ڈی سی صٲبس تہِ بھرپوٗر اپیٖل کران کہِ یِمن غریٖبن، یِم چھِ سفید پوش غریٖب۔ اکھ گوٚو غریٖب یُس زن کانٛہہ سہارا آسٮ۪س، کانٛہہ آمدنی آسٮ۪س، ییٚمِس نہ حظ چھِ کانٛہہ آمدنی، یہِ چھُ دۄہس مٔزوٗرۍ مشقت کران، کالچن سُے پننٮ۪ن بچن دِوان۔ أمِس حظ اوس یہِ گرس منٛز اوس، ییٚمِس مکانس منٛز اوس، تہِ دوٚد أمِس سورُے، تہِ گوٚو تہس نہس۔ یِمن گاو خانن پٮ۪ٹھ اوس، چاہے گاسہٕ اوس، چاہے بیٚیہِ کیٛاہ، کیٛازِ وۄنۍ چھُ وَندُک ایام یِنہٕ وول، گاسہٕ تہِ اوس یِمو تھوٚمُت، یِمن حظ گوٚو لَو، 2500 لَو ٲسۍ، تِم تہِ دٔدۍ سٲری۔ اگر وۄنۍ سون ڈی سی صٲب یِمن مدد کرِ تہٕ انشاءاللہ سُہ کرِ، اَسہِ چھُ وۄمید، اَسہِ چھِ یِہوٚے وۄمید کہِ ڈی سی صٲب چھُ سٮ۪ٹھاہ آنسٹ، سُہ کرِ، سُہ نِیہِ ایکشن اَتھ۔ اَتہِ نہ کٕہٕنۍ ترٛٲیوٕ۔ دانہِ ژھانٛڈ، اَسہِ چھُ پٮ۪وان تَتھ تیٖل ترٛاوُن گۄڈٕ، اَتھ چھُ دَگ تَتہِ ہوٚکھ زیُن۔ ییٚتہِ چھُ خبر کیٛاہ نارٕ ییٚتٮ۪ن بانَس کیٛاہ تام۔ ترٛپال بیٚیہِ گاسہٕ۔